السلام علیکم، خۄش آمدید چھِسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ پیوٚو ہاکھ۔ اَمِچ ریسِپی سٹارٹ کرنہٕ برٛونٛہہ، اگرے تُہۍ میانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو ویٖڈیو لایک، شیئر، کومنٹ ضروٗری۔ یِم چھِ سرسبز تہٕ بالکل تازٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ چھٔلۍ یِم صاف پٲٹھۍ۔ وۄنۍ نیوٗ اَسہِ أکِس کڑایہِ منٛز تیٖل۔ تیٖل ییٚلہِ گرم گژھِ، اَتھ منٛز کَرو أسۍ یہِ سیُن پَنُن ایڈ۔ اَسہِ چھُ اَتھ اَصٕل پٲٹھۍ تٔلیُن دیُن أتھۍ تِلَس منٛز۔ أسۍ کَرو اَتھ منٛز یہِ ہٮ۪تھ نوٗن ایڈ، اَمہِ سۭتۍ یُس اَتھ مویِسچر آسہِ، سُہ نیرِ سورُے نٮ۪بر۔ یہِ پیوٚو ہاکھ چھُ واریاہ جلدی تیار گژھان۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ شرٛوپیو وۄنۍ آب سورُے۔ اَتھ چھُ وۄنۍ بالکل تیٖل سایڈَن پٮ۪ٹھ آمُت۔ اَتھ لوٚگ وۄنۍ تٔلیُن تہِ اَصٕل پٲٹھۍ۔ وۄنۍ کَرو أسۍ اَتھ منٛز کینٛہہ مصالہٕ ایڈ۔ أسۍ کَرو واریاہ کَمَن مصالَن ہُنٛد استعمال۔ یہِ ہٮ۪تھ کَرو أسۍ مرژٕوانٛگَن چمچہٕ اَکھ زٕ ایڈ۔ یِم چھِ کٲشِرۍ مرژٕوانٛگَن۔ بیٚیہِ کوٚر یہِ ہٮ۪تھ اَسہِ بٲدیان پاوڈر اَکھ چمچہٕ۔ بیٚیہِ کوٚر اَسہِ رُہَن پیسٹ اَکھ چمچہٕ۔ نوٗن اوس اَسہِ اَتھ گۄڈَے ایڈ تھوٚمُت کٔرِتھ۔ اَتھ بیٚیہِ تھوڑا تٔلیُن دِنہٕ پَتہٕ کَرو أسۍ اَتھ منٛز آب ایڈ۔ أسۍ کَرو اَتھ منٛز آب کَمٕے ایڈ، تِکیٛازِ یہِ چھُ واریاہ جلدی تیار گژھان، یہِ گژھِ واریاہ جلدی نرم۔ وۄنۍ دِمو أسۍ اَتھ توٚتام گرٛٮ۪کھ، یوٚتام اَتھ یہِ آب سورُے شرٛپہِ، تِکیٛازِ یہِ چھُ رَسہٕ وَرٲیی بَناونہٕ یِوان، یہِ چھُ یِتھَے پٲٹھۍ اَصٕل گژھان۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ وۄنۍ بالکل تیار گوٚمُت، یہِ چھُ خۄشٕک خۄشکٕے اَصٕل گژھان۔ مےٚ چھِ اُمید تۄہہِ آسیو أزِچ یہِ میٛٲنۍ ریسِپی پَسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پَسنٛد آو، ویٖڈیو کٔرۍزیو لایک، شیئر، کومنٹ، بیٚیہِ کٔرۍزیو میٛٲنۍ چینل تہِ سبسکرایب۔ شُکریہ۔